السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد. يوسف بن كنز دارس شو إيش النحوس بيت كتاب شو منتكب التحفة السنية بشرح المقدمة الآجرومية. نعم. إيش بران كي سو فعل مضارع یتھ منٛز ان مُزمرا چھُ آسان وجوٗبن پتہٕ ووٚن اسہِ کہِ تتھ چھِ پانٛژھ حروٗف، نمبر اکھ لام الجہود، نمبر زٕ حتا، ترٛیِم تہٕ ژوٗرِم فا او اسببیہ واو المعیہ. أسۍ ٲسۍ أتھۍ پٮ۪ٹھ کتھ کران. فا سببیہس پٮ۪ٹھ ووٚن اسہِ کہِ یُس یہِ فا سببیہ یا واو المعیہ چھُ، یہِ گژھِ آسُن جواب نفی، یا گژھِ آسُن یہِ طلب. اور طلب کٔژ چیٖز چھِ؟ ٲٹھ. کیاہ کیاہ؟ امر، دعا، نہی، نعم، استفام، العرض، والتحذير، والتمنی، والرجاء. نعم. تو اس کے بعد ہم پہنچے تھے کہ تحذیر بھی کیا ہم نے، یہ گول کمپلیٹ. أسۍ ٲسۍ ونان کہِ تمنی، شیخ کران بیان، واما التمنی فهو طلب المستحیل. تمنی مطلب کیاہ گوٚو؟ کُنہِ ناممکن کامہِ ہُنٛد طلب کرُن. مستحیل کیاہ گوٚو؟ یُس امپاسِبل آسہِ. او ما فیه اسرۃن، یا سۄ یۄس ڈِفِکَلٹ آسہِ، یعنی یہِ چھُ واریاہ مُشکِل یہِ کیاہ گژھِ مُمکِن اَمہِ چیٖزُک حصوٗل. نحو، جیسے نحو قولی شاعر، شٲعر کیاہ وَنان؟ اس کو ہم لکھیں گے یہاں پہ. شعر کیاہ چھُ؟ لیت الکواکب، لیت الکواکب تدنولی، تدنولی بہٕ کیاہ کَرٕ تِمن تیٚلہِ، فان زِمہا، فن زِمہا. اچھا، اقوٗدا مدہن، اقوٗدا مدہن فما اردا لکم، فما اردا لکم کلیمی، لکم کلیمی. تھٲیتو نظر، اصل یُس اَسہِ رِلیٹِڈ پویِنٛٹ چھُ نہ، سُہ چھُ کہِ یہِ لیتا چھِنہ لگان تمنی خٲطرٕ، لیتا کواکب تدنو لی فانزمہا. یہِ کیاہ آو نہ؟ فا سببیہ، یہِ کیاہ اوس اَصلی؟ انزمو، ان، یہِ کیاہ بَنیو؟ ان زِما ہا ضمیٖر چھِ گژھان کَمن کُن؟ کواکبن کُن. کیازِ یِم چھِ غیر ذویل عقوٗل، چھِنہ؟ غیر ذویل عقوٗل ییٚلہِ جمع آسہِ، تَمہِ خٲطرٕ چھُ لگان پرٛٮ۪تھ کانٛہہ چیٖز مُفرت معنس. وٕچھو مختصرن کیاہ چھُ أمِس شعرُک مانا. لیت الکواکب تدنو لی فانزمہا، اے کاش یِم تارک یی ہن مےٚ نزدیٖک، یِم تارک یی ہن مےٚ نزدیٖک، بہٕ کیاہ کرٕ ہا یِمن؟ فانزمہا، بہٕ کرٕ ہا یِمن نظم. کٲشِر پٲٹھۍ گوٚو مال بناوٕنۍ. اتھ کیاہ چھُ اردوس منٛز ونان؟ اردوس منٛز چھِ اتھ ونان لڑی مےٚ پرونا. اردو پٲٹھۍ کیاہ ونان؟ لڑی مےٚ پرونا. یعنی کٲشِر پٲٹھۍ ونو اتھ بناوہا بہٕ مال. کتھ؟ اگر تارک یِن نہٕ بہٕ ہُنکُن نزدیٖک یِن مےٚ، بہٕ کیاہ بَناو تارکن مال؟ کَمہِ خٲطرٕ؟ اقوٗدا مدہن فما ارزا لکم کلیمی، یہِ مال کرٕ ہا بہٕ پَتہٕ چانٮ۪ن تعٲریٖفن منٛز ژےٚ پیش. کیاہ کرٕ ہا؟ پیش. تِکیازِ فما ارزا لکم کلیمی، بہٕ چھُس نہٕ صرف یَتھ پٮ۪ٹھ رٲضی کیٚنٛہہ کہِ میانیو کلامو سۭتۍ کیاہ گژھنے ژےٚ تعٲریٖف. آ، مسلہٕ سَمٕج. اگر أسۍ وۄنۍ ہُتھ شٲعری منٛز نِمو نہٕ، ہُتھ تناظرس منٛز، ییٚلہِ نہ شٲعری چھی، تیٚلہِ کیاہ وَنو؟ پَنٕنِس محبوٗبَس کیاہ چھِ یہِ وَنان؟ یعنی تَمنا کران نامُمکِن چیٖزُک کہِ یِم یی ہن یِم تارک، بہٕ کرٕ ہا اَتھ مال، یہِ مال کرٕ ہا ژےٚ بہٕ نظرانہٕ پیش. تِکیازِ میانیو کلمو سۭتۍ، یہِ تہٕ بہٕ کلمو سۭتۍ الفاظو سۭتۍ ژےٚ تعٲریٖف چھُسَے کران، تِم چھِنہٕ کٲفی، بہٕ چھُس نہٕ تَتھ پٮ۪ٹھ رٲضی. لیکِن مُراد چھُنہٕ آسان سُہ چیٖز کیٚنٛہہ، ییٚتٮ۪ن چھُ شٲعرن آسان وسیع تصوُر. شٲعرس کیاہ آسہِ مُراد؟ یہِ آسہِ آزٲدی ہُنٛد مُراد، یہِ آسہِ دیٖنُک کانٛہہ چیٖز مُراد أمِس، یہِ چھُ شٲعرسٕے پَتہ. اَسہِ چھُ مگر رِلیٹِڈ پویِنٛٹ ییٚکیاہ یہِ فانزمہا، یہِ چھُنہ فا اسببیہ، فا اسببیہ، تَوَے آو اَمہِ پَتہٕ فا سببیہ پٮ۪ٹھ انزمہا، بہٕ بَناوہا یِمن مال. شعر یا مانے سَمٕج؟ ضروٗری چھُنہٕ سَمجھُن کیٚنٛہہ، صرف چھُ سَمجھُن قٲیدٕ. شٲعری منٛز چھِ سَمجھِنۍ ضروٗری سانہِ خٲطرٕ، قٲیدٕ چھُ سَمجھُن. نعم. اچھا، یِتھے پٲٹھۍ وۄنۍ مےٚ سُہ ہُہ قولُک آخر، یِتھے پٲٹھۍ چھُ بیاکھ اکھ شٲعر وَنان بیاکھ شعر، یہِ چھُ اَصٕل. آ، مےٚ چھُ سَمجھ، یہِ چھُ بہتریٖن شعر، یہِ تہِ لیکھو أسۍ. کیاہ وَنان؟ الا لیتا، الا
ليت الشباب شباب كثرة يعود يوما يعود يوما ما شر الشباب كيغو منس ما شر الشباب كي شامت خديث اسمان غو مراد شسن جوان ألا ليت الشباب يعود يوما فأخبره أكي شر ريليتد بايت فأوق برأه كميش بما فعل مشيب عايز جسمون يميك إحساس فعل المشيب اشتباطو آت ستيجس بعد جسيس إحساس كيا ونان شير كرم بيان دبان ألا ليت الشباب يعود يوما إكاش سجوني يهمي واپس شباب قد شيس فنان جوني ليت شل التمني مگر إشا التمني یہ چھا ونکن یہ گژھا حصول کہ امی حصول چھ ناممکن جوانی میں یہ بڑس بڑی بڑس میں یہ واپس جوانی اس بڑا آسہ بیر پت میں بھی جوانی نا مگر یہ کیا چھ کرن تمنا الا لیت الشباب یعود یوما اکاش مین سو جوانی یہ واپس اخبره ایک چھ ریلیٹڈ پوائنٹ وچھ تھے نظر ہاں کیا چھ سببیہ ان پت کیا فعل مضارع اخبر انا کید منصوبہ نا نعم تی چھ سنا فأخبره بما فعل المشير بدي ما أمس خبر يم بجن كوس كهار كورني. يكمل شيء كسا إحساس بزارس. تمشي شيء فكرة ترى كي جاويني كوس أهامس. أشكى شو إن كانس. أشكى بجن ما كين جاويني ماس. شنا أشكى بعد من جاويني كارين. كادر كارين. أهامس لو سامش. يه تا جاويني كادر كارونا. بعى سوون بجارة أصل. يه تا جاويني شنا ألا بچي إنزاي كريتها. پگا پچھتاوس پر بجرس مگر کاش میں اچھا تائیں جوانی مز یہ کرمت جیسے لوگ کہتے ہیں جب وہ وقت ضائع کرتے ہیں اپنے عمل کو ضائع کرتے ہیں اپنی صلاحیت کو ضائع کرتے ہیں پچھ پچھتا ہے کاش میں اچھا تائیں پرمت ہے کاش بچا سا تائیں دینی ادارس مت ہے کاش میں اچھا تحفہ تو سنیا پرمت پھیرو نہ پت ہے کاش اچھا اچھا تحفہ تو سنیا مقلم یا عقیدہ اچھا سا مقلم الملخص سو چھن کیا صحیح مقلہ مو تا چھ ز جوامل کلیپ تیم دی مقلہ انشاء اللہ تا چھن زیادہ ہز تا چھ کمے سو تی مقلہ انشاء اللہ تو وے یہ چھو تی چھو پنی خطر زانن اسی غنیمت چھنا اخخ وقت اخخ ٹائم اخخ چھو اخخ سیکنڈ چھو غنیمت کیا پتہ پگا آس وجی پڑن کلاس ہز مو کیا پتہ کل کت کیا حالات گسن دو کھدا کیا حالات گسن مگر یوسی ٹائم طالب علم چھنا یہ ٹائم گشن دی مے تے بار بار ساری کو بہترین جلیس کی خیر الجلیس کی الکتاب یہ بہترین جلی نہ غبت نہ کنس ہند سہ مسل نہ پن ذہن خراب کر بس اچھی کتاب ست محل کتاب سو سرمائے بہ لحاظہ گھر پن پان بہترین جلی سن مجالس درس تدریس ات مس پن پان آور اور پگہ لگہ ان شاء اللہ بجر یہ وچو یہ عام طور گھر پہ ریٹائر گا پہ کت گیا شر پہ رچن نت پہ مشید بنانے زیٹھ چھنا بنا صدر پہ امس بنا صدر امس آ ممبر کھمت بینکک چھنا بینکس آ مینیجر پہ دپان وہ رودم تی پہ دپان ویسے کر بہت پہ بنا مشید تھی زیٹھ ممبر آپ سودس کورمت حساب پہ لاسٹ بیس زیٹھ بنا امس زی کام پہ شر رچن بیگ یہ پہ نمازا ومازا مگر پہ کٹ تان دنسانس اجازت پہ دپان واہ سہ یہ واپس لیکن اگر تھی علم و تعلم سی آپ بجرس مجھے اچھے بجر ان شاء اللہ کیا تک سہ علم و تعلم سی آؤ پہ علما تہد زندگی ہند اخو اخ سیکنڈ تم بڑ قیمتی سمجھان یہ وجہ تہدین یم زن اوقات تمہن برکت جیسے یہ بار بار ونان ابن تیمیہ رحمہ اللہ یہ لکھا عقیدت الواسطیہ عصر پہ مغربس تم کی ونان مغرب پہ عشاس تم شیر رتن چھ کتاب مکلان اڑین چھ دون وری یہ شرح مکلان شرح عقیدت الواسطیہ سمجھ یہ پہ المبسوط آئی سمجھ یہ محقق عالم حنفیہ اندر المبسوط امام سرخسی سنس ام کیرس مجھے یہ کتاب املا کر یہ بن کہیں کیرت مجھے اس وقت شاید لکھو تم لکھان یا ابن تیمیہ صاحب پانے مجموع الفتاوا اکثر جلد تم جیلس مجھے لکھمت گی تر بیاکھ چیز اگر انسان خبر کمن حالات مجھے عزم آس پیشن آس مشن آس یہ کہیں نہیں رکتا ہے یہ انسان گزان ہور یہ ترین ترین دہن بہان ہور کتاب گری یہ دپان ترین دہن آرام ٹائم سارے خطر مشن آپ سنی تور تک کتاب مجھ عادت الحمد للہ بچے نوان کتاب وتاب ست کتاب وتاب نین ستر پہ انسان گھر مین وتھ مشن
یہ کہیں بھی جائے گا نا اپنی کتاب ساتھ اچھا یہ چھنہ پکنک گسان پیورا چھ گسان اس مز کچھ تلان کتاب سو پوز بن جا سچا پتہ کتاب کھولا تے دوپر یہ رات چھ گورن تے کتاب تے کتاب سو گئے ان جائے بٹ نیچرل سراؤنڈنگ اس مز اللہ تعالی سن تذکر کر کتاب تلے سر انسان اس جسن جشت ہمیشہ یم ساتھ گھر نیرو نا مثلا تہ گسو سکول یا مجبوری چھ کن جائے گسو کتاب چھ سن بیا گسو یہ تہ موقع نا خوش دے دین کتاب مگر یہ کلچر گو خطر بس یہ تن تہ فرصت نہ تن گو موبائل اگر نہ فرصت آس تو گو موبائل نہیں کتاب ساتھ رکھے یہ دیتے ہمیشہ بہترین اخ سو جلیس خیر الجلیس تو لہذا چھ تہ خطر بہتری چیز کتاب تھوئی سو یہ تھی موقع تن پرو تو زی ستر تے ترے چورے وغیرہ لکڑ پمپلیٹ یا کتاب تھوئی سو اور بڑ شان چھ سات طالب علم امس گسا کتاب سانی سال پنس شان دس پٹ کتاب شنگان شنگان تہ تم کتاب گو تم یم کتابن منزی آسان ژوہ گھنٹہ اس کیا گسا شنگنس منز برحال چلے اللہ لیت الشباب یعود یوما فاخبره بما فعل المشیب کاش میں یہ سو جوانی واپس بوانا امس ام بجرن کس کو کرنے ام بجرن کس تفریق تل میں لیکن جوانی چھا واپس ان واجے نہیں اب تو واپس نہیں آئے گی یہ شاید سنکنس کیا پران سو فا یس کم خطر چھو سبب مگر کیا فا سبب یہ شاید پران مگر یہ شاید تمنی یعنی لایتا لایتا کرنا لفظ استعمال لایتا لایتا یہ مگر لایتا سو چھ تمنی یمن یس نہ یم خصول چھ ناممکن جوانی یہ واپس سارے کے کے نزدیک یہ بنا ہے پت مال مائی نہ ونہ لایتا لی مال فاحج منه اچھا وہ اسی بیاخ مثال چھ نہ لایتا لی مال لایتا لی مالن اے کاش اگر میں مال آسہ تیل کیا کرا با فا احج جا منہ یہ چھنا ممکن اگر کانس مال آسہ یہ ہیک نہ مال آسس نہ کہین امس ہیک نہ مال حاصل گژھت اے کاش اگر میں مال آسہ بہ کرا حج امی حصول چھ ممکن کہ ناممکن یہ چھ ممکن گو یتن چھ اسہ یہ تمنی مگر کس ممکن کس معنی اس مز نہ کہ یہ آج ناممکن کس معنی اس مز یہ پٹ ونان وان رجا رجا کیا گو طلب الامر القریب الحصول یمک حاصل گس نزدیک آس قریب گس کہ یہ گس حاصل آس جیسے لا اللہ یشفینی فعذور یل میں اللہ تعالیٰ یعنی امید چھ کہ اللہ تعالیٰ دی میں شفا پتہ بچ نش یل بہ ٹھیک گس کان چھ بیمار امی سن کہ چھ کیا دعوے میں نش چھ کیا چھ میں تبس یل بہ ٹھیک گس پتہ کیا کیا چھ امید انشاءاللہ یہ گس ٹھیک گت چھ مت لا اللہ دبا وقد جمع بعض العلماء هذه الاشياء التسع التي تسبق الفاء والواو عشان هي واو تو فاسيتن كچي اوت هاي نا يا فنجر راجاتي نعم دبا اشاره چ ایک سی اشاره فی بیتن واحدن ایک سی اشاره مچ کیم جمع کرمی سو شعر لکھو اس یہ پڑھو تے یاد اسی نے پڑھ شعر کروں یاد تہ روزن نو حرف یاد کیا شو شعر تے نظر شعر چھو مر ود ود او ونہا وصل وصل واعرض لحجهم واعرض لحجهم لحجهم تمنى تمن نہ ورجو ور جو کذاک النفی کذاک النفی قد کملا قد گئی مکمل تہ او کیا سمجھ شعر کہیں نہ سمجھ اچھی کوتاہ سہل چھ وی تھی سوری سمجھ مر گو الامر پورنا اسے طلب کس چیز سے الامر ودع گو الدعاء ونہا النہی اے پورنا وصل الاستفام الاستفام واعرض العرض پورنا العرض تمنى التمنی التمنی ورجو الرجاء الرجاء کذاک النفی النفی کیونکہ نفی تو یہ معنی آسان اس میں کور یت ڈسکس لیکن نفی تو لگا امی خاطر ییل نفی آ
شاید ہم ہونے نفی اس متعلق لا تش اس کیا بنی حضرت مزن نا نفی اس نفی اس مز کہتے ہیں چلو اس کو نفی اس مز ذکر کیا قاد کام مولای پر چوا مکان یہ کس گئی نفی اخ رجا کس گئی ز تمنی کس گئی تری العرض کس گئی استفہام کس گئی نہیں کس گئی دعا کس گئی سات امر کس گئی آٹھ آئی نا نعم اچھا یہ تو چھنا حجزیہم تحجیز سنے دیت بے آخ تحجیز گئی نا نام نفی ما اس اتمز کی ہیں اس میں پوری نفی اتمز مگر نفی تیچ نہیں ہوئی معنی اتمز یوان نفی تیچ یہ ہوئی کام کرن نا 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 تحجیز از ما چھ گسان یا ابھار رہی یوان نفی اتمز تیچ یہ گسان نفی تی نہیں دبا یک شنا مان کے منا وقت ذکر المؤلف ان حسمانیہ مؤلف ان کو ذکر کر میتیم اٹھے لانهم لم يعتبر الرجاء ان في الرجاء غزرمت مگر اس غزرمت سوتی ما شاء الله استك الحرف خامس كمك يثمد ان مزمر شسان وجوبا ان مزمر شسان وجوبا پتون ایت میچ پانچ حروف ونا سو کو شو او الحرف الخامس او ويشترط في هذه الكلمه ان تكون بمعنى اله يگه چاسون کات معنی اسمس اله اله کیا گو استثناء استثناء اكسبشن شنو معنى جاء شنو جاء الطلاب الى حامدا شنو معنى سوري ستودنت اي شواي حامد نعم او بمعنى الى يا جاش شنو بمعنى اقو الى يا اقو الى يعني الى حرف جر تك جسكو هم كاتي وظابط الاولى غني كيس كيا شو شرط يعني الى كيس معنى اسم ان يكون ما بعدها ينقضي دفعه یس ام پت کام چھنا سو گیت اکوٹے آئی کئی لائٹی گئی سو کام پور یلی استثناء آشنا بیمانا الا استثناء یہ گئی سے ام پتن کام گسن آئی کئی لائٹی حسیل نا ہو جیسے اس لئے کوئی مثال بڑا مثال چھے لا اقتلن القافر لا لا اقتلن تولن الكافر او يسلم او نه او يسلم ته نظر ضرور بل ضرور لدبه لا اقتلن شنون ثقيله شنو ضرور بل ضرور لدبه کمی سجن الكافر کوئی پرسید او يسلم صرف ایک شرط پر بایسو اگر سے اسلام غیر قبول یہ شنا اسلام یسلمو یہ کیا بنیو آو یسلم اچھا یہ چھا ایک وقت ایمس کن یہ بین وار وار آز بین وہ پرسن مسلمان کل کے بین سات جی پرسن مسلمان پر بین شیر پرسن مسلمان کینی جی ایک وقت ایمس مسلمان بنو چھو در مانا ایک وقت ایمس مسلمان نعم وہ یہ کچھ دفعاتن ایک وقت ایمس کم حسل نعم اچھا وزابط ثانیہ یعنی دیم زابط کیا شو این یکون ما بعدها ینقضی شیئن فشیئا یہ کچھ نہیں ایک وقت ایمس یہ گئی واہ واہ پی در پی جیسے نحو قول شاعر اتمت شام شاعر سن قول لکھوئی شاعر کیا مجھے لکھو لکھو لأستسهلن لأس پچھو بیسین تس پچھے ہی دل کو الٹے لأستسهلن الصعب الصعب أو أدرك المنى أو أدرك المنى فما إن قادت فما انقادت الاعمال الى لصابرة الى لصابرة اتكو شيء ريليتد بوينت نا او يكا او ادريكا ادرك يدركو ادركو يبنيو او ادريكا المونا
ضرور بناو لك مشکلات آسان لأستسهلن السعب ضرور بناو لك مشکلات آسان او ادري کلمونا یا يسمى امید چھ يسمى عارضو چھ يسمى مقصد چھ سلاب با ادرک يدر کیو کیا گو پانا چھنا یعنی بکرک مشکلات یم ساتھ میں مشن آشنا اسے نہیں ہوتا انتی ہی کات کرن یعنی انسان اس کمان چیز آشی بطوری مشن کیا وہ اس مشن کو حاصل کرے گا لازمی طور پر ہے کرنا کوشش سے مشن حاصل کرنا سو مقصد حاصل کرنا اچھا ای مشن ات مقصد اس میں ڈیفیکلٹیز جیسے تو چھو طلاب العلم چھنا طالبات اب مسئلہ یہ ہے کہ آپ نے ایک ٹھان مان لیا کہ مجھے یہ حاصل سپوز اس نے میں فی الحال اتو فتو سنی ہے میں یہ ساری پڑھ رہی ہوں اب اس کے پڑھنے میں آپ کو بہت ساری مشکلات آئیں گی گرس مز کہیں گرس مز کام آپ مسئلہ سمجھ مز یہ کہ چیز جلدی سمجھ کہیں تو کیا ترو تھی ترو اڑوتی تیل تو کیا کرو تھی پڑھو تو اتے کیا آپ نے یہ ٹھان لی ہے کہ میں یہ اتو فتو سنی ہے مکھلاؤں آج رومی کی شرح مکلاؤ پھر آپ کو ڈفکلٹی ڈفکلٹی نہیں لگے گی ترا فکر یعنی انسان آشنا عزم اینتھیسزم مقصد ٹارگیٹ واضح تو پھر اس کی مشکلات مشکلات نہیں رہتی وہ ہر ایک مشکل کو عبور کرتا ہے سہ پریت کھانا ڈفکلٹی پار کران کیازِ امس آسان مقصد کہ مے گھن پنی یہ تمنا ہے میرے مقاصد ہے ٹارگیٹ ہے اس کو پورا کروں جیسے یہ کھانا بنا ٹارگیٹ ایم بی بی ایس پاس کروں ترین ٹون رتن سے نبر نا پتہ یل تمہیں جرنلسٹ برو کن دن ون سا کامیابی ہند رات دن ترین رتن نبر ایگزام بیس مے مالس ماجہ ہند دعا اس کر غربت برداشت اس کر غریبی برداشت بہت یہ پہ مزہ کرائے تسان کہیں مگر مے ٹارگیٹ مے خواب مے سا خواب مے دب خوابس مز یہ چیز کہ مے ایم بی بی ایس یہ ایگزام پاس نا حقیقت ہے نا یہی ہوتا ہے نا انسان نا یل انسان کھانا خواب آ تو اسی خواب کو پیچھے سنا پہ تم اچھا پتہ تہذی ڈفکلٹیز پھر آپ ان کا سنیں انہوں نے کتنے مشکلات کو عبور کیا ہے ہاں تم آگے مجھے کہاں اونچائی پہ واتا یہ گو معمولی اکھ ایگزام اسی لیے جنت بھی ہے نا جنت کا حصول بہت مشکل ہے بہت مشکل ہے اچھا باسان بظاہر سہل نہیں یہ شہادت گہے الفت میں قدم رکھنا ہے لوگ سمجھتے ہیں آسان ہے مسلمان ہونا ہم نے یوں ہی سمجھائی ول اچھے پرواہ کیا سرٹیفکیٹ تو جنت نہیں یہاں آپ کو ایک ایک چپے پہ ایک ایک وقت پہ آپ کو قربانی دینی پڑے گی تب آپ کو جنت کا حصول حاصل ہوگا یہ شو ابدی یہ شو معمولی ایم بی بی ایس پگہ اللہ تعالیٰ بچے ایم بی بی ایس ڈگری کرے تھی اڑ ڈاکٹر بنان مران چھ نا اور ڈگری کران اور مود مت ڈاکٹر ہی بنان لیکن جنت کا حصول اس کے لیے لازمی ہے جو ان ڈفکلٹیز کو پار کرے لہٰذا دنیاوی طور پر آپ ان ڈفکلٹیز کو پار کرے عبور کرے اس معاملے میں گھر انسان کوتاہی کرے ہے میں کت مجھے دینس پہ پکن سخ پہ یہ پہ کرو پہ یہ پہ نہیں آپ نے یہ ساری چیزیں عبور کریں تاکہ آپ کا مقصد حاصل ہو جائے یہ مقصد پانے کے لیے آپ یہ چھ سو رل مل چیز کہ آپ مقصد بھی پائیں گے اور کوئی محنت بھی نہ کریں گے یہ تھی دنیا مطلب علم حاصل کرنے خاطر علم یوتا ولم یاتی علم نش پیوان یون علم پانے یوان یہ چھنا معاملہ حض لہٰذا دین تھی تیل یہ سمجھ اس دین یل اب خاطر محنت یہ لوگ آئی تیل سمجھ اس دپو یتھے پہ گھن آرام سان یہ حاضہ حاضی یہ سمجھ کتھی جب آپ اس پہ اپنی نوٹس نہیں بنائیں گے محنت کرو نی کم تدریبات لکھو نی ایگزام دیو نی یہ کتھی سمجھ بار بار رپیٹ بوزن پہ امیک ایپلیکیشن کریں قرآن کن آیاتن پہ احادیثن مزہ تی روزی یاد تھی دپی یتھے پہ تمنا کرو ہے مے گھا سورے عربی تگان سہ کتھ پانے اس کے لیے محنت کرنی پڑتی ہے آ مسا سمجھ نا منا بہ بنا مشکلات آسان تاز مجھے پنہ منا منا کچھ ونان یعنی جو انسان کی عارضی ہوتی ہے نا یا ٹارگیٹ ہوتا ہے مقصد ہوتا ہے تو میں اس مقصد تک پہنچنا چاہتا ہوں فما انقادت الاعمال الى للصابر کیونکہ جو صبر کرنے والا ہے نا اسی کے سامنے مشکلات جو ہے نا گھٹنے ٹیکتی ہے کوشش پر کیا ونوس یعنی یہ صبر کرن وول چھنا آسان تم سے یہ کامیابی حاصل گسان چھس نا کت مجھے صبر صبر کیا گو اچھا پہلے مجھے یہ بتائے صبر کسی ہم کہتے عام طور پر صبر کیا تیل مصیبت ہی نا پتہ کیا مانا برداشت کر علماء نے کہا کہ صبر کی تین قسمیں ہیں ایک ہے الصبر علی الطاعة اور دوسرا ہے الصبر عن المعصیہ اور تیسرا ہے الصبر عن العضاء یعنی یہ براڈ صبر اچھا عام طور تھوت یاد مصیبت آو بس صبر اس پر انا للہ و انا الیہ راجعون یہ تو صبر کی یہ صبرک 33%
صبر گو گنتھ اطاعت چن کامی پہ پن پان تھا جیسے اللہ نے ہمارے اوپر کچھ فرائض کیے ہیں اچھا کمپلسری اوبلیگیشن تم پور کرنی کیا تم پور کرنس من انسان پی محنت کر مشقت کر اتھ پہ کیا کر انسان صبر کر نماز پانچ ان ڈاڈ کر وقت پہ پڑھیں قرآن تلاوت کریں نیک کام کرنی خیر پہ از کس فتنہ کس دور مجھ خیر پہ روزن پن عفت پن عصمت پن عزت یہ بچاؤن یا غلط کام نش دور روزن یہ صبر یہ اطاعت چین کام پہ صبر اور دم چیز بہ گئی معصیت یمہ سات گنہس نش دور روز کیاز گنہ ونکس بڑ سفسٹکیٹڈ یہ بڑ مزین یہ بڑ ڈیکوریٹڈ گنہس کن گھن بالکل آسان گسان لیکن انسان صرف ایک ڈر کی بنیاد پر اس سے رکتا ہے کہ اللہ دیکھ رہا ہے اللہ کے سامنے حاضر ہونا ہے آئی ایم اکاؤنٹیبل بفور آل مائی ٹی گو امہ نش رکو یہ تیل گو ات صبر معصیت ترم کیا پہ اللہ یعنی مصیبت پہ تکلیفن پہ ڈفکلٹیز ان پہ برداشت کر یوں ہی چھن گسا حاصل کوئی چیز تمنا سے حاصل نہیں ہوتی یاد رکھیں گے آپ کوئی چیز تمنا سے حاصل جیسے امام شافعی نا ونان رحمہ اللہ یا اخی لن تنال العلم الا بستۃ فانبئک تفصیلہ ببیان کیا کیا شوئے ذکاء حرص واجتہاد ذکاء حرص واجتہاد وبلغہ وطول الزمان وصحبۃ الاستاد شیو چیز وارشن علم گسا حاصل انٹیلیجنس ذکا ہرس یعنی پیشن لالچ کچھ کرنے کا عزم مشن ہونا چاہے وا تکا ان ہرس وشتہ پھر اس پہ محنت سٹرگل پوری زندگی پھر بلغا مال اس پہ پیسہ خرچ کرنا پڑتا ہے پھر صحبت الاستاد استاد کی رہبری و طول الزمان اور بہت سارا جب آپ ان چھ چیزوں کو دیں گے تب علم حاصل ہوگا ورنہ نہیں ہوگا. چلے سبحانک اللہم وبحمدک اشہد ان لا الہ الا انت استغفرک واتوب الیک.